مُشکِل تریٖن زندگی گُزٲرٕکھ اتھ شعبِ ابی طالبچہِ گاٹھِ اندر۔ دۄہٕکۍ فرموو اتھ گاٹھِ منٛز حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرموو خدیجہ رضی اللہ تعالیٰ عنہا، فرمووُس، مال دیُتُے رۄبِ کائناتن، تجارت اوسُے دیُتمُت رۄبِ کائناتن، ژٕ ٲسٕکھ امیر تریٖن خاتوٗن، ژےٚ آیے بٔڑۍ بٔڑۍ نکاحُک پیغام ہٮ۪تھ، مگر ژٕ کوٚرُتھ انکار۔ ژےٚ ما چھُے از ییٚمہِ چیٖزُک احساس گژھان، اگر مےٚ تمہِ ساتہٕ کینٛہہ نرمی آسہِ ہے کٔرمٕژ یا بدل جایہِ آسہِ نکاح کوٚرمُت، از وٕچھان یہِ سختی؟ خدیجہ، بہٕ چھُس چٲنۍ یہِ سختی وٕچھان، یِم پنہٕ ؤتٕر کھیٚنۍ، یہِ گاسہٕ کھیوٚن، یہِ کھٔزٕر ژاپُن۔ خدیجن کیٛاہ دیُتُس جواب؟ فرموس، ہے عظمت والہِ پیغمبر، بہٕ چھُس دپان، یِم زندگی ہٕنٛدۍ دۄہ مےٚ تتھ عیش و آرامس منٛز چھِنا گُزٲرمٕتۍ، اگر مےٚ تِم تہِ ییٚتھۍ گاٹھی منٛز آسہٕ ہن گُزریمٕتۍ، میانہِ خٲطرٕ ٲسۍ تِم عظمتٕکۍ دۄہ تہِ۔ بہٕ چھُس تمنا کران، مےٚ آسہٕ ہن تِم دۄہ تہِ ییٚتی گُزٲرمٕتۍ۔ اور سۭتی چھُس ونان، مےٚ نہ حض چھُنہٕ یہِ دُنیا ترٛاونُک غم کِہیٖنۍ۔ اگر بہٕ وفات گژھٕ، مےٚ چھُنہٕ غم یہِ دُنیا ترٛاونُک کِہیٖنۍ، مےٚ حض چھُ تُہنٛزِ جُدٲیی ہُنٛد غم، یا رسول اللہ۔ اگر أزِچ گرٕ واجِنۍ آسہِ، پتہٕ آسہِ خاندار مُصیٖبتس، پتہٕ کیٛاہ چھِس ونان؟ پتہٕ ٲسۍ تن عٲلمٕے۔ اگر معموٗلی گوٚو نا کینٛہہ، دوٚپُس تاونس لوٚگ، دوٚپُس چیٚٹۍ ٲسٕے۔ گۄڈٕنِچ کتھ وۄنۍ کیٛاہ؟ چیٚٹۍ ٲسٕے، یا دٔپِس وۄنۍ وَنیٛا وقتس پٮ۪ٹھ۔ مگر خاندارنہِ کیٛاہ گٔژھ آسٕنۍ؟ اُمت چو ماجو بیٚنیو، اتھ اندر چھِ نصیحت تُہنٛدِ خٲطرٕ، کلا واللہ لا یخزیک اللہ ابدا۔ خدیجہ چھِ دپان، تۄہہِ نہ حض کرِ نہٕ ضایع یا رسول اللہ صلی اللہ علیہ وسلم رب العالمین۔ السلام عليكم ورحمة الله. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في كلامه المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. النبي أولى بالمؤمنين من أنفسهم وأزواجه أمهاتهم. وقال الله تعالى: يا نساء النبي لستن كأحد من النساء إن اتقيتن فلا تخضعن بالقول فيطمع الذي في قلبه مرض وقلن قولا معروفا. وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى وأقمن الصلاة وآتين الزكاة وأطعن الله ورسوله إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن العظيم. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم اكفنيهم بما شئت. آمين يا رب العالمين. تعریف و تمہید، حمد و ثنا تہٕ شکر و سپاس خالق کائنات، مالک ارض و سماوات، ذات پاک حضرت اللہ جل شانہ جل ذکرس، یُس رب العالمین کُن تہٕ یکتا چھُ کائناتُک نظام چلاونس اندر۔ درود و سلام بر ذات اقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یم کائنات کہِ خٲطرٕ امام تہٕ رہبر بنٲوِتھ سوٗزۍ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہن۔ تعریف و تمہید تہٕ درود و سلام پتہٕ ییٚلہِ أسۍ قرآن مجیدس اندر چھِ پران، رضی اللہ عنہم ورضوا عنہ، سون ایمان، سون اعتقاد چھُ، یِمو تہِ ایمان کِس حالتس اندر دیدار کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم ہُنٛد، اور تمہِ پتہٕ سپدیو تِمن انتقال تٔتھۍ کلمس پٮ۪ٹھ، یِمن سارنٕے متعلق چھُ سون یِہوٚے موقف کہِ یِم ہسا چھِ رضی اللہ عنہم ورضوا عنہ، یِمن چھُ اللہ تعالیٰ رٲضۍ اور یِم چھِ اللہ تعالیٰ ہس رٲضۍ۔ وۄنۍ یِم درجات چھِ یِمن اندر، طبقات چھِ یِمن اندر۔ قرآن مجید کران بیان، والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان۔ اور امہِ اندرٕ چھُ پتہٕ وٕچھان أسۍ سابقون الاولون، یِمن چھُ اکھ درجہٕ، مہاجرینن چھُ پنُن درجہٕ، انصارن چھُ پنُن درجہٕ، اہل بدرین چھُ پنُن یہِ حظ درجہٕ، اور یِم بیعت الرضوانس اندر تِمن چھُ پنُن درجہٕ، عشرہ مبشرہ ہن چھُ پنُن درجہٕ، خلفائے راشدینن چھُ پنُن درجہٕ۔ یِم الگ الگ مناقب کٔرۍ بیان قرآن مجیدن تہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مگر یِمو منٛز چھِ اہم ترین ازواج مطہرات، یِم خاندارنہِ آسہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم ہن، امت چہِ ماجہِ۔ یِمن متعلق تہِ چھُ اَسہِ یِہوٚے موقف، رضی اللہ عنہم ورضوا عنہ، یِمن سپدیو اللہ تعالیٰ رٲضۍ اور یِم سپدے اللہ تعالیٰ ہس رٲضۍ۔ یِم آیتہِ مبارکہ مےٚ سورۃ الاحزاب چہِ تلاوت کرِ، اللہ تعالیٰ چھُ کران بیان، النبی اولیٰ بالمؤمنین من انفسہم۔ پیغمبر علیہ الصلوۃ والسلام، پیغمبر چھُ اولیٰ، پیغمبر چھُ افضل، پیغمبر چھُ محبوب، پیغمبر چھُ فضیلت تھاوان بالمؤمنین، مومنینن پٮ۪ٹھ، من انفسہم، تِہنٛدیو جانو کھۄتہٕ زیادٕ۔ یعنی یُس أسۍ بیٚین لفظن اندر چھُ ونان کہِ پیغمبر علیہ الصلوۃ والسلامس پٮ۪ٹھ گژھِ پنُن پرٛٮ۪تھ کانٛہہ چیٖز فدا کرنہٕ خٲطرٕ اُمتی تیار آسُن۔ اوے فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم فرموکھ، لا یؤمن احدکم حتی اکون احب الیہ من والدہ و ولدہ والناس اجمعین۔ ہرگز ہیٚکہِ نہٕ مومن ٲسِتھ یوٚتام نہٕ محبوب آسہِ تھاوان حضرت رسول اکرم صلی اللہ علیہ وسلم ہس پننِس مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ، پننیو اولادو کھۄتہٕ، تمام کائنات کیو لُکو کھۄتہٕ۔ گوٚو النبی اولیٰ بالمؤمنین من انفسہم، گۄڈٕ گژھِ پیغمبر سٕنٛز عظمت پتہ آسٕنۍ۔ پتہٕ یُس چیٖز پیغمبرس سۭتۍ منسلک گژھان، سُہ چھُ اعلیٰ بنان۔ گۄڈٕ کٔر یتھ آیتہِ مبارکس اندر اللہ تعالیٰ ہن پیغمبر سٕنٛز عظمت تہٕ تٔمۍ سٕنٛز یہِ حظ یہِ بُلندی بیان۔ امہِ پتہٕ دوٚپُن، وازواجہ امہاتہم، یِم پیغمبر صٲبنہِ گرٕ واجنہِ، یِم چھِ اُمت چہِ ماجہِ۔ یعنی پیغمبر چھُ اُمتس روحٲنی مول اور پیغمبر سٕنٛز گرٕ واجِنۍ چھِ اُمتس روحٲنی ماجہِ۔ یِم چھِ اُمت چہِ ماجہِ، مگر کٕمن؟ یِم مومن آسن۔ مومنن چھُ پیغمبر سٕنٛز گرٕ واجنہِ ماجہِ، یِمن سۭتۍ چھُ ماجن ہیوٗ سلوٗک کرُن۔ وازواجہ امہاتہم۔ توے کوٚر اللہ تعالیٰ ہن بیان سورہ احزاب سے اندر، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، اللہ تعالیٰ کران بیان، یا نساء النبی، اے پیغمبر صٲبنیو گرٕ واجنیو، لستن کاحد من النساء، تُہۍ نہ حظ چھِو نہٕ عام زنانن ہِش زنانہٕ کینٛہہ، یعنی عام مستوراتن ہٕنٛدۍ پٲٹھۍ چھِو نہٕ تُہۍ کِہیٖنۍ۔ ان اتقیتن فلا تخضعن بالقول۔ یعنی ان اتقیتن، تقوی کِس معاملس اندر۔ وۄنۍ اگر پیغمبر صٲبنہِ گرٕ واجنہِ، یِم چھِنہٕ عام مستوراتن ہٕنٛدۍ پٲٹھۍ کِہیٖنۍ، گوٚو یِہُنٛد تقوی تہِ چھُ اعلیٰ، یِہُنٛد کردار تہِ چھُ اعلیٰ، یِہُنٛد گفتار تہِ چھُ اعلیٰ، یِہُنٛد عصمت تہِ چھُ اعلیٰ، یِہُنٛد اکھ اکھ چیٖز نِمو، یہِ چھُ اعلیٰ۔ کیازِ قرآن چھُ پانے ونان، یا نساء النبی نبی لستن کأحد من النساء۔ اے پیغمبر صٲبنیو گرٕ واجنیو، تُہۍ چھِو نہٕ عام مستوراتن ہِش کِہیٖنۍ، بلکہِ اگر تُہۍ تقواہس اندر چھِو، پرہیزگٲری گوٚو بُلندی یُس زن چھُ تۄہہِ میلیمٕژ، سُہ کمہِ سۭتۍ چھُ؟ تقوا تہٕ پرہیزگٲری سۭتۍ۔ فلا تخضعن بالقول، پنٕنۍ آواز مہ ٲسِو نرم تھاوان غٲر محرمس سۭتۍ کتھ کرن وِزِ کِہیٖنۍ۔ فیطمع الذی فی قلبہ مرض، امہِ سۭتۍ چھُ بیمار دل، یِمن بے حیٲیی ہٕنٛز بیمٲری آسہِ، بے شرمی، عریانیت، یُس غلط ماحولُک فرد آسہِ، تٔمۍ سٕنٛدِس دِلس اندر چھُ بیمٲرۍ آسان، امہِ سۭتۍ ما گژھِ کانٛہہ غلط ارادٕ تٔمۍ سٕنٛدِس دِلس اندر۔ توے ووٚن قرآنن، تخضعن بالقول، فلا تخضعن بالقول، یعنی پنٕنۍ آواز تھٲیزیو نہٕ نرم کِہیٖنۍ۔ وقلن قولا معروفا، مگر ییٚلہِ کتھ کٔرۍزیو، سُہ کٔرۍزیو معروف اندازس اندر، یعنی بد اخلٲقی نہٕ، بلکہِ جواب دِنس اندر، غٲر محرمس سۭتۍ کتھ کرنس اندر تھٲیزیو کیٛاہ؟ تگجار، یعنی تٔمِس گوٚژھ نہٕ کُنہِ قٕسمٕچ نرمی باسٕنۍ۔ مگر یتھ معاشرس اندر أسۍ وٕنکیٚنس روزان چھِ، تتھ منٛز اگر نہٕ خاندار گرِ آسہِ تہِ کِہیٖنۍ، پتہٕ یی وۄپر، پتہٕ چھِ دپان مستوٗرات، ہے، تِم کیٛاہ گرٕ چھا سۭتۍ نیوٗمُت؟ اژھ حض بیٚہہ حض، ژٕ مٲلِک چھُکھ۔ وۄنۍ اگر کانٛہہ مستوٗرات دیٖندار آسہِ، سُہ وَنہِ کٲنٛسہِ، دَپٮ۪س، ہے نہ، یور چھُنہٕ اَژنَس اِجازت، سُہ نہ حض چھُنہٕ ییٚتہِ کِہیٖنۍ، نیرٕ حض اَپٲری۔ یہِ چھُ پَتہٕ دوستَس کَران فون، دَپان چھُ، ہے، ژٕ نہ حض چھُے نہٕ گَرٕ واجِنۍ ٹھیٖک۔ اَہَن، ہُہ آسہِ ہا سفرَس کامہِ، یہِ گوٚژھ آسُن گٲنٛٹہٕ وادَن بِہِنۍ ہُمِس سۭتۍ دربارَس، تیٚلہِ ٲس یہِ صالحہ۔ یہِ چھُنہ طِبی معاشرٕکۍ فرق۔ مگر یہِ اوس سُہ معاشرٕ یتھ منٛز پیغمبر صٲبنہِ گرٕ واجنٮ۪ن چھُ یِوان کیٛاہ کرنہٕ؟ تربیت کرنہٕ۔ تربیت کرن وول کُس؟ ذاتِ پاکہِ حضرتی۔ دپان، فلا تخضعن بالقول فیطمع الذی فی قلبہ مرض وقلن قولا معروفا۔ معروف اندازس اندر دیٖزیو جواب، مگر سُہ نرم لہجہٕ۔ آز چھُ دپان، خاندار چھُ کانٛہہ چیٖز انان، تِم آسان ہتس اوٚنمُت، خاندارنہِ دپان، مےٚ شیٖتنٕے اوٚن۔ ییٚلہِ ژٕ تٔمِس سۭتۍ بیٖٹھکھ دربار کرنہٕ، نرم نرم جملہٕ وننہِ، ژٕ کرِ نا 20 رۄپیہِ کم، ادٕ کیٛاہ کرِ؟ ہُہ بے غٲرت تہِ چھُ پتہٕ دُبارٕ کران پونٛسہٕ أمسٕے حوالہٕ، دپان، ژےٚ چھُے تگان چیٖز انُن، مےٚ چھُنہٕ تگان انُن۔ تٔمۍ سٕنٛدِس تتھ نرم لہجن، نرم جملن، تتھ دربارس، سُہ چھُ تتھ کیٛاہ کران؟ کمی کران۔ اور یہِ چھُ برابر، حتیٰ کہ اگر یہِ غٲرت وول آسہِ، یہِ دپٮ۪س، اگر ژٕ 50نٕے انکھ، بہٕ انہٕ 100س، مگر میٲنِس اننس چھُ توتہِ برکت۔ کیازِ؟ بہٕ چھُس امیُک مکلف بنوومُت شریعتن۔ اور سۭتۍ ووٚن قرآنن، وقرن فی بیوتکن، تُہنٛدِ خٲطرٕ چھُ تُہنٛدِ گرے بہتر۔ وقرن فی بیوتکن۔ توے چھُ محدثین کران بیان، دپان، اُمتُک چھُ اتفاق اتھ پٮ۪ٹھ، مستورات چھُ ساروی کھۄتہٕ زیادٕ خدایس قریب تمہِ ساتن آسان، ییٚمہِ ساتن سُہ پننہِ چار دیوٲری اندر کِنۍ آسہِ۔ ساروی کھۄتہٕ زیادٕ چھُ خدایس قریب آسان تمہِ ساتن۔ یوٗتاہ بیت اللہس قریب ٲسِتھ چھُکھ ژٕ دعا کران، خدایس نزدیٖک، مستورات ساروی کھۄتہٕ زیادٕ نزدیٖک خدایس کمہِ ساتن؟ ییٚمہِ ساتن یہِ پننِس گرس اندر چار دیوٲری اندر کِنۍ پننِس عصمتس، خاندار سٕنٛدِس مالس کُنہِ قٕسمٕچ خیانت چھِنہٕ دِوان گژھنہٕ۔ وقرن فی بیوتکن۔ وٕچھِو، قرآن چھُ ونان، یا نساء النبی لستن کأحد من النساء۔ ییٖژاہ تہِ مستورات دُنیاہس اندر، تِم کۭژاہ اعلیٰ آسن، کۭژاہ ارفع آسن، مگر اے ازواج مطہراتو، تُہۍ چھِو نہٕ تِمن ہِش، یعنی تۄہہِ چھُو اعلیٰ مقام، اعلیٰ کردار اللہ تعالیٰ ہن عطا کوٚرمُت۔ مگر ییٚلہِ یِمن ووٚن قرآن، وقرن فی بیوتکن، وقرن فی بیوتکن، سۭتۍ دوٚپُن، ولا تبرجن تبرج الجاہلیۃ الاولیٰ، بناو سنگار کٔرِتھ نیٖرزیو نہٕ، حسن و زینت کٔرِتھ نیٖرزیو نہٕ، یِم چیٖز کٔرِتھ جاہلیت کٮ۪ن طریٖقن مطابق، یِتھ پٲٹھۍ جہالتس اندر آسہٕ مستورات نیران۔ سۭتۍ دوٚپُن، واقمن الصلاۃ وآتین الزکاۃ واطعن اللہ ورسولہ۔ نماز تھٲیِو قٲیِم، زکوٰۃ روٗزِو ادا کران، اور بیٚیہِ کٔرِو اطاعت اللہ تعالیٰ سٕنٛز بیٚیہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ اللہ تعالیٰ چھُنہٕ یژھان تۄہہِ نِش مگر یِہوٚے کہِ تُہنٛدٮ۪ن اہلِ بیتن ہٕنٛز تطہیر، یعنی پٲکی۔ اللہ تعالیٰ چھُ یژھان کُنہِ تہِ قٕسمٕچ یہِ حض مل وغیرہ یہِ اہلِ بیتن نِش کیٛاہ کرُن؟ دوٗر کرُن۔ اور اہلِ بیتن منٛز چھُ گۄڈٕ یِوان ازواجِ پیغمبر، نصِ قرآن۔ کیٛازِ ییٚتہِ پٮ۪ٹھ آیت یا نساء النبی لستن کأحد، اتہِ پٮ۪ٹھ چھُ موضوع سٹارٹ گژھان۔ ییٚتہِ چھُ رب دپان اہل البیت ویطہرکم تطہیرا۔ گوٚو اہلِ بیت چھِ گۄڈٕ کم؟ ازواجِ مطہرات۔ ییٚلہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہَس تہمت لٔج، تمہِ ساتہٕ فرموو نا ممبرس پٮ۪ٹھ حضرت رسول کریم صلی اللہ علیہ وسلم، بخاری چھ روایت، فرمووُکھ، کُس دی جواب یِمن، یِم میانٮ۪ن اہلِ بیتن میٲنِس گرس متعلق چھِ زبان درازی کران، یُس یِمن کُس دی جواب؟ یعنی اہلِ بیت کوٚرُکھ کٕمن بیان؟ حضرت علی رضی اللہ تعالیٰ عنہ، حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہ، حضرت حسن و حسین اہلِ بیت الراس والعین۔ اتھ چھا شک کانٛہہ؟ اتھ ہیٚکیا کانٛہہ انکار کٔرِتھ؟ مگر ازواجِ پیغمبر تہِ ہٮ۪کوکھ نہٕ اہلِ بیتو منٛز نٮ۪بر کٔڑِتھ، کیٛازِ یِم چھِ قرآنن تھایمٕژ یتھ منٛز۔ یا نساء النبی لستن کأحد، اے پیغمبر صٲبنہِ گرٕ واجنہِ، تُہۍ چھِو نہٕ عام گرٕ واجنہِ کینٛہہ۔ ییٚمہِ ساتہٕ سیرت نگارن ہٕنٛز تحقیق چھُ پران، ییٚمہِ ساتہٕ تاریخ چھُ پران، حضرت رسول اکرم صلی اللہ علیہ وسلم کٔرۍ 11 نکاح۔ جمہور چھُ یی لیکھان، 11 نکاح ہسا کٔرۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مگر صحیح روایاتو مطابق چھِ 13 نکاح کٔرمٕتۍ رسول کریم صلی اللہ علیہ وسلم۔ کٔژ نکاح؟ 13 نکاح۔ چونکہ زٕ آسہٕ تتھ منٛز کنیز، زٕ آسہٕ لونڈی، آسہٕ زٕ کنیز۔ تمہِ موٗجوٗب چھُنہٕ جمہوٗر تِمن دۄن شُمار کران، تِم چھِ لیکھان 11۔ نتہٕ چھِ 13 نکاح کران، کیازِ تِمن کنیزن سۭتۍ اوس نکاح کوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، طیبہ طاہرہ، حضرت عائشہ بغیر آسہٕ سارے، یعنی انہرِ چھِ صرف حضرت عائشہ، باقی آسہٕ بیوہ۔ وۄنۍ یُس مغربیت چھُ وٕنکیٚنس، یورپ چھُ وٕنکیٚنس، تِم چھِ اعتراضات کران، معترضین چھِ ونان، یہِ ہسا اوس تِمن نعوذ باللہ شہوتُک غلبہٕ۔ دوٚپُن، نعوذ باللہ، یہِ ہسا اوس شہوتُک غلبہٕ، نتہٕ کیٛاہ ضروٗرت ٲس ییٖتٮ۪ن نکاحن ہٕنٛز؟ ییٖتٮ۪ن خاندرن ہٕنٛز ضروٗرت کیٛاہ ٲس؟ پیغمبر کریم صلی اللہ علیہ وسلم کیٛازِ کٔرۍ 13 نکاح یا 11 نکاح؟ معترضینو کوٚر اعتراض، چونکہ اعتراض کرن وٲلۍ کرن قرآنس پٮ۪ٹھ تہِ اعتراض، تِم کرن حدیثن پٮ۪ٹھ تہِ اعتراض، تِم کرن صحابن پٮ۪ٹھ تہِ اعتراض، تِمن ما چھُ کانٛہہ انداز؟ مگر ییٚمہِ ساتہٕ وٕچھان چھُ، اُمت کہِ خٲطرٕ دِژٕکھ تعلیٖم، قرآنن کوٚر بیان، تُہۍ کٔرِو اکھ نکاح، اگر تۄہہِ طاقت کٔرِو دوٚیِم، اگر تۄہہِ ضروٗرت ترٛیٚیِم، اگر ضروٗرت کٔرِو ژوٗرِم۔ ایٹ اے ٹایم ہیٚکہِ اُمتی ژور خاندارنہِ، ژورو علاوٕ ہیٚکہِ نہٕ تھٲیِتھ۔ خصائص پیغمبر یِم زن چھِ، پیغمبرن کٔرۍ 11 یا 13، کانٛہہ اُمتی وۄتھِ پگاہ، ہے، بہٕ تہِ کرٕ اتباع، بہٕ تہِ کرٕ پگاہ یہِ حض 11 یا 13، یِم چھِ خصائص۔ یِتھ پٲٹھۍ صومِ وصال تھوٚو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ صومِ وصال، ترٛٮ۪ن دۄہن روٗدۍ أکسٕے سحرس پٮ۪ٹھ روزدار، مگر اُمتس کیٛاہ کوٚرُکھ؟ منع۔ اُمتس ممانعت۔ پانہٕ کٔرۍ رسول صلی اللہ علیہ وسلم 11 نکاح یا 13 نکاح، اُمتس کیٛاہ کوٚرُکھ؟ منع۔ ایٹ اے ٹایم ہیٚکِکھ ژور تھٲیِتھ۔ سیرت نگارو ییٚلہِ قلم تُل، ییٚلہِ مغربیتن اعتراض کوٚر، تِمو دوٚپُکھ، ہے، کیٛاہ ضروٗرت پیٚیہِ حضرت رسول اکرم صلی اللہ علیہ وسلم ییٖتیٛاہ نکاح کرنٕچ؟ یِمو کٔرۍ حکمت، مصلحت بیان۔ اکثر سیرت نگار چھِ ژور مصلحت کران بیان، ییٖتیٛاہ نکاح کرنس اندر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ دپان گۄڈنِچ مصلحت ہسا ٲس تعلیمی مصلحت، تعلیمی حکمت، اُمتس تعلیٖم دِنۍ۔ چونکہ ییٚلہِ 11 گرٕ واجنہِ آسہٕ، اگر اُمتس نصف کرو، نصف کھۄتہٕ زیادٕ تعداد چھُ دُنیاہس منٛز مستوراتن ہٕنٛز۔ اکثر موقعن پٮ۪ٹھ ہٮ۪کن نہٕ یِم مردن نِش دیٖن ہیٚچھِتھ، یِمن کس نِش ہیٚچھُن؟ معلماتن نِش۔ اور معلمات کم آسہٕ؟ ازواج مطہرات۔ اُمتٕچ موج حضرت عائشہ صدیقہ کران بیان رضی اللہ تعالیٰ عنہا، دپان، خاتوٗن اکھ آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، أمۍ حض کٔرۍ غسلس متعلق تِم سوال، جواب دیُت رسول اکرم صلی اللہ علیہ وسلم، مگر یہِ وٲژ تتھ حدس تام ییٚتہِ حیُک معاملہٕ اوس۔ حضرت عائشہ دپان، مےٚ کٔر تھپھ أمِس، مےٚ نی الگ کُن، مےٚ سمجھٲے یِم مسٲیِل۔ یعنی ییٖتۍ نکاح کرنس اندر کیٛاہ مصلحت تہٕ حکمت ٲس؟ سیرت نگار کران بیان، چونکہ امتس ٲس تعلیٖم دِنۍ، یِم ازواج مطہرات ہٮ۪کن پن پننِس قبیلس منٛز گٔژھِتھ، پن پننِس قومس منٛز گٔژھِتھ، تِمن مستوراتن تام دیٖن واتنٲیِتھ، تِم پوشیدہ مسٲیِل، حیض، نفاس، استحاضہ، باقی یِم تہِ مسٲیِل چھِ، یِمن متعلق ہٮ۪کن تِم مکمل وضاحت تِمن کٔرِتھ۔ آز اگر امتس اندر أسۍ وٕچھو، کۭژاہ مستورات آسن تِم، یِمن پتہ چھِ حیض کیٛاہ گوٚو، نفاس کیٛاہ گوٚو، استحاضہ کیٛاہ گوٚو، یا اَمِکۍ احکام کیٛاہ چھِ، اتھ منٛز کھٮ۪ن چٮ۪نٕکۍ مسٲیِل کیٛاہ چھِ، یا اتھ منٛز عبادت کِس کتھ پہلوس چھِ اجازت، کتھ چھِنہٕ اجازت، یہِ سورُے کُس کرِ ہے امتس بیان؟ دپان، اکھ حکمت ہسا ٲس تعلیٖم دِنۍ امتس، تعلیٖم امتس برونٛٹھ کُن عام کرٕنۍ، یہِ ہسا ٲس ییٖتۍ نکاح کرنس اندر حکمت۔ دپان، دوٚیِم ہسا ٲس شرعی حکمت۔ شرعی حکمت، مثال کے طور پر زید بن حارث، زید بن حارثہ، یہِ اوس منہ بولا بیٹا حضرت رسول کریمس۔ یہِ اوس بنومُت اولاد۔ أمِس ٲسۍ وۄنۍ زید بن حارث ونان، أمِس کیٛاہ ٲسۍ ونان؟ زید بن محمد۔ قرآن کوٚر بیان، ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ محمد عربی صلی اللہ علیہ وسلم چھُنہٕ تۄہہِ منٛز کٲنٛسہِ مردٕ سُنٛد مول، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ مرد یس مول چھُ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مگر یِم ٲسۍ امہِ پتہٕ ونان، ہے نہ حض، توتہِ ونو أسۍ زید بن محمد۔ حضرت زید رضی اللہ تعالیٰ عنہ دیُت پننہِ گرٕ واجنہِ طلاق۔ امہِ پتہٕ عدت گُزرنہٕ پتہٕ کوٚر أمِس سۭتۍ نکاح حضرت رسول اکرم۔ مکہ کیو مشرکینو ووٚن، تو نعوذ باللہ، نۄشہِ سۭتۍ کوٚر نکاح رسول کریمس۔ یہِ ہسا ٲس أمِس نۄش۔ کیٛاہ زید بن محمد ٲسۍ یِم ونان؟ یعنی یہِ بُرٕ رسم ختم کرنہٕ خٲطرٕ دینی و شرعی مصلحت ٲس اتھ نکاح کرنس اندر۔ اگر نہٕ عملی طور نکاح کران حضرت رسول اکرم صلی اللہ علیہ وسلم، شاید کرہن نہٕ یِم رسم یہِ ختم کِہیٖنۍ۔ دپان کیٛاہ تام مصلحت چھِ، پیغمبرن کیٛازِ کوٚر نہٕ تیٚلہِ نکاح أمِس سۭتۍ؟ یعنی گۄڈٕنِچ مصلحت تعلیٖم، دوٚیِم مصلحت دینی یا شرعی مصلحت، اور ترٛیٚیِم مصلحت معاشرت، کُس چھُ قریب تھاوُن، کُس چھُ زیادٕ قریب تھاوُن۔ کیٛازِ سٲتھی اوس حضرت رسول کریم صلی اللہ علیہ وسلم حضرت ابا بکر صدیق، سٲتھی اوس حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِم ٲسۍ سٲتھی، یِم ٲسۍ یار، دُنیاہس اندر تہِ تہٕ برزخس اندر تہِ تہٕ ٲخرتس اندر تہِ۔ کیٛازِ قبرِ مبارکس تہِ کٕم لرِ زٕ؟ ابو بکر تہٕ عمر رضی اللہ تعالیٰ عنہ۔ روضۂ اطہرس پٮ۪ٹھ تہِ ییٚلہِ واتان چھُکھ، تتہِ چھِ پٮ۪وان ضروٗری تِمن دۄن شخصیتن تہِ سلام کرٕنۍ۔ یہِ ٲس معاشری مصلحت، یعنی یِمن سۭتۍ چھُ کلوز تعلقات۔ وۄنۍ ییٚلہِ رشتہٕ دٲری گژھِ یِمن سۭتۍ، تیٚلہِ بڑن بیٚیہِ ہن۔ ممکن چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، کلوز آسنہٕ باوجود، صحابی آسنہٕ باوجود، اولو العزم آسنہٕ باوجود، کُنہِ ساتہٕ ما کران ہراس پیغمبر سٕنٛدِس گرس منٛز آسنس۔ کُنہِ ساتہٕ ما روزان دوٗر کُنہِ مسلس منٛز۔ وۄنۍ ییٚلہِ رشتہٕ دٲری ہُنٛد پہلو گوٚو، یِم ٲسۍ دپان، نہ، أسۍ حض چھِ داماد حضرت رسول کریم صلی اللہ علیہ وسلم، امام الانبیاء، خاتم المرسلین، سورُے۔ مگر امہِ پتہٕ کیٛاہ چھُ؟ رشتہٕ دٲری۔ صدیق اکبر سُنٛد گرٕ یا فاروق اعظم سُنٛد گرٕ تہِ ییٚلہِ محمد عربی صلی اللہ علیہ وسلم گژھان، یِمن ٲس پتہ یِم چھِ یار، یِم چھِ سٲتھی، یِم چھِ وفادار، مگر امہِ پتہٕ ٲسۍ بدل تعلقات۔ پیغمبر کریم ییٚلہِ گژھان، تِم ٲسۍ دپان، مےٚ چھُ ہیہر بب حضرت فاروق اعظم، مےٚ چھُ ہیہر بب حضرت صدیق اکبر، یعنی معاشرتی مصلحت۔ اور بیاکھ ٲس سیٲسی مصلحت۔ سیٲسی مصلحت کیٛاہ ٲس؟ یِمن قبیلن ہٕنٛز مستورات نکاحن اندر آیہِ حضرت رسول اکرم صلی اللہ علیہ وسلم ہن، یِمن قبیلن تام ووت دیٖن۔ کیٛازِ؟ اگر تِمن زہر اوس بٔرِتھ پیغمبر کریمس خلاف دٮ۪ماغس منٛز، اگر دینِ اسلامس خلاف، توحیدس خلاف، قرآنس خلاف، ییٚلہِ امہِ قبیلٕچ خاتوٗن نکاحن اندر آیہِ، تتھ قبیلس گٔے نٮ۪صب نرمی، دوٚپُکھ، نہ، یہِ بنیو وۄنۍ زامتُر، یہِ بنیو وۄنۍ۔ وۄنۍ گٔے رشتہٕ دٲری، کینٛژھا گٔے کمی، کم سے کم کتھ بوزنہٕ خٲطرٕ گٔے تِم تیار۔ دوٚپُکھ، ہے نہ حض، مخالفت کرو نہٕ ڈائریکٹ، گۄڈٕ بوزو ونان کیٛاہ چھُ۔ گوٚو یِم مصلحت کٔرۍ بیان سیرت نگارو یِمن نِکہن اندر، یُس مغربیت چھُ ونان۔ نتہٕ حضرت جابر آیاو رضی اللہ تعالیٰ عنہ در خدمت محمد رسول اللہ، ہشاش بشاش وُچھ رسول اکرم صلی اللہ علیہ وسلم، خوشی فرمو، کیٛاہ دلیل؟ فرمو، مےٚ حض کوٚر نکاح، مےٚ حض کوٚر نکاح۔ فرموس، انہرِش سۭتۍ کوٚرتھٕ یا بیوہس سۭتۍ؟ فرموکھ، مےٚ حض کٔر بیوہس سۭتۍ۔ فرموکھ، انہرشی سۭتۍ کٔرۍ زِ ہے، سُہ گِنٛدِ ہے ژےٚ، ژٕ گِنٛدہس یورٕ۔ یعنی پیغمبر کو پتہ تھا کنواری کیا ہے اور بیوہ کیا ہے۔ اگر مغربیتُک اعتراض پننہِ جایہِ تِمن درست آسہِ ہے، کۭژاہ انہر چھِ آسان یِم پان فدا کران پیغمبر کریمس صلی اللہ علیہ وسلم۔ مگر ایک صرف عائشہ رضی اللہ تعالیٰ عنہا، یُس انہر چھِ ٲس، باقی آسہٕ ساری بیوہ یِمن سۭتۍ نکاح کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ توے چھُ ازواجہ امہاتہم۔ توے چھُ کینٛہہ قلم نگارو لیوٗکھمُت، دپان، أسۍ چھِنہ از ونان، مےٚ حض چھُ مادری، یۄس مدر ٹنگ چھِ، یہِ حض چھُ مےٚ کٲشُر۔ بیٛاکھ چھُ ونان، مےٚ حض چھُ اردو، بیٛاکھ چھُ ونان، مےٚ حض چھُ ہندی۔ دپان، مُسلمانس چھُنہٕ یہِ شوٗبان، کیازِ مُسلمانن ہٕنٛز ماجہِ آسہٕ عربی۔ مُسلمانن اگر مدر لینگویج چھُ، سُہ چھُ کیٛاہ؟ سُہ چھُ عربی۔ یہِ چھُ پتہ، أسۍ چھِ لٔگۍ بدل چیٖزن کُن۔ اصل چھِ اَسہِ مادری لینگویج کیٛاہ؟ ییٚمہِ نِش أسۍ کیٛاہ گٔے؟ دوٗر گٔے۔ بہرحال، قرآن کوٚر بیان، یا نساء النبی لستن کاحد من النساء۔ اے پیغمبر سٕنٛدیو گھر واجنیو، تُہۍ چھِو نہٕ عام مستوراتن ہِش کِہیٖنۍ۔ اور ہُتہِ دوٚپُن، یِم ہسا چھِ پیغمبر سٕنٛز گھر واجنہِ، یِم چھِ اُمت چہِ ماجہِ۔ اور یِمو ماجو منٛز گۄڈٕنِچ موج، کم قلیل وقتس اندر ییٚمۍ سُنٛد تذکر بہٕ یژھان چھُس کرُن، حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ اور قرآنن یُس دوٚپ، یا نساء النبی لستن کاحد من النساء، اے پیغمبر سٕنٛدِ گھر واجنیو، تُہۍ چھِو نہٕ عام مستورات کِہیٖنۍ، ہٮ۪کن تہِ کِتھ پٲٹھۍ عام ٲسِتھ؟ تِہنٛز عظمت، تِہنٛز شان کیازِ چھُ بُلند؟ تِہنٛدٮ۪ن بسترن پٮ۪ٹھ اوس جبریل قرآن ہٮ۪تھ نٲزِل گژھان۔ تِہنٛدٮ۪ن بسترن پٮ۪ٹھ، تِہنٛدٮ۪ن حُجرن منٛز اوس قرآن نٲزِل گژھان۔ چٲنِس تہٕ میٲنِس آنگنس اندر چھُ کانٛہہ بڑِ کھۄتہٕ بوٚڑ نفر یِوان، أسۍ چھِ دپان، ہے، خوشی ہُنٛد اظہار کران، ہے، فلٲنۍ ژاو میٲنِس آنگنس اندر۔ یِم آسہٕ تِم مستورات، یِہنٛدٮ۪ن آنگنن منٛز جبریل اوس اژان، یِہنٛدٮ۪ن گرن منٛز جبریل اوس یِوان۔ وۄنۍ کتہِ ہٮ۪کن یِم عام مستورات ٲسِتھ؟ مگر حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، ییٚمۍ مال پیش کوٚر، ییٚمۍ پنٕنۍ تجارت قربان کٔر، ییٚمۍ تسلی دِژ حضرت رسول اکرم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ ساروِیو انکار کوٚر، پانہٕ کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمان، ییٚمہِ ساتہٕ بہٕ ساروِیو جُٹلووُس، اگر تصدیق کٔر، سُہ کٔر خدیجۃ الکبریٰ رضی اللہ عنہا۔ اگر تصدیق کرنس پٮ۪ٹھ ٲس، سۄ ٲس خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ اور یہِ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا تاریخ لیکھان، دپان پیغمبر کریم صلی اللہ علیہ وسلم برونٛٹھ ہسا ٲسۍ یِمو زٕ نکاح کٔرمٕتۍ۔ اکھ اوس ابو ہالہ، بیٛاکھ اوس عتیق۔ أکِس اوس ناو ابو ہالہ، أکِس خاندارس، بیٚیِس اوس ناو عتیق۔ یعنی پاے در پاے کٔرۍ زٕ نکاح۔ اور کینٛہہ چھِ ترٛےٚ تہِ لیکھان۔ اور یِمن نِش ٲسۍ زٕ اولاد حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، یِم دُشوے گُزرے۔ امہِ پتہٕ اوس نہٕ کٕہٕنۍ اولاد، چوٗنٛکہِ مول اوس أمِس تاجر، تجارت پیش، أمِس اوس مالِ کثیر اللہ تعالیٰ ہن عطا کوٚرمُت۔ أمۍ سمٲج یہِ مٲلۍ سٕنٛز تجارت، یہِ مال سنبھولُن۔ امہِ پتہٕ ٲس نہٕ پانہٕ سفرس گژھان یہِ مال ہٮ۪تھ کِہیٖنۍ، یہِ ٲس مکس منٛز، مگر یُس امیٖن امانت دار، یُس پٔزۍ زیور أمِس نظرِ اوس گژھان، یہِ ٲس پنُن مال تٔمِس دِوان۔ تمہِ پتہٕ ٲس روانہٕ کران شامس کُن، امہِ پتہٕ ٲس یہِ تجارت، تٔمِس اوس نفع دِوان، فٲیدٕ دِوان، امہِ منٛز پرسنٹیج دِوان، اور یہِ ٲس پنٕنۍ تجارت امی آیہِ پکناوان۔ ییٚلہِ أمِس خبر وٲژ حضرت رسول کریم صلی اللہ علیہ وسلم، ییٚتہِ چھُ محمد ناوُک نوجوان، وُنہِ چھُنہٕ نبوت میلیمٕژ، وُنہِ چھَنہٕ رسالت میلیمٕژ، وُنہِ چھُ 25 وُہُر نوجوان۔ أمِس چھِ خبر میلان، ییٚتہِ چھُ نوجوان اکھ، یہِ چھُ صادق، یہِ چھُ امیٖن، امانت دار، یہِ چھُ بُلٲیِتھ انان۔ اور ابو طالبس سۭتۍ چھُ محمد رسول صٲب مشورٕ کران، امہِ پتہٕ چھِ اتھ تجارتس اندر مال دِوان أمِس خدیجۃ الکبریٰ۔ یہِ مال ہٮ۪تھ چھِ روانہٕ گژھان شامس کُن حضرت رسول اکرم صلی اللہ علیہ وسلم بحیثیت تاجر، تجارت کرنہٕ غرضہٕ۔ مگر میسرہ یُس غلام اوس حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہ، میسرہ تھوٚون سۭتۍ۔ دپان ہے، اکھ کٔرزِ احترام، اکھ روٗزِ أمِس جوانس سۭتۍ سۭتۍ۔ یہِ چھُنہٕ عام جوان باسان، أمِس روٗزِ سۭتۍ۔ دوٚیِم کٔرزِ سورُے رقم، أمۍ سٕنٛدۍ معاملات، أمۍ سُنٛد وۄتھُن، أمۍ سُنٛد بِہُن، أمۍ سٕنٛز تجارت، یہِ سورُے کٔرزِ مارک۔ اور امہِ پتہٕ دیٖزِ برابر رپورٹ۔ دپان یہِ میسرہ غلام اوس سۭتۍ، ییٚلہِ شامس کُن درٛاے حضرت محمد رسول اللہ، سٲری تاجر چھِ پکان، تاریخ چھِ لیکھان، دپان وتہِ لوگُن روٗد، یہِ گلہٕ یُس یِمن سۭتۍ اوس، یہِ ہسا اُدریو، یہِ گوٚو اُدُر۔ امہِ پتہٕ ییٚلہِ یِم وٲتۍ شام چہِ منڈی منٛز، ساروِیو کوٚر یہِ خلط ملط، یہِ اُدُر تہٕ یہِ ہوٚکھ، یہِ رلووُکھ پانہٕ ؤنۍ، یہِ کوٚرُکھ جمع کٕننہٕ خٲطرٕ۔ مگر محمد رسول اللہ یُس مال دِنہٕ اوس آمُت، یِمو تھوٚو یہِ اُدُر الگ تہٕ ہوٚکھ الگ۔ اُدُر تھووُکھ الگ، ہوٚکھ تھووُکھ الگ۔ امہِ پتہٕ یُس ہٮ۪نہٕ خٲطرٕ اوس یِوان، تٔمِس ٲسۍ ونان، یہِ چھُ اُدُر، یہِ چھُ ہوٚکھ۔ وتہِ پیوٚو روٗد، یہِ ہسا أدریو۔ دپان یِم سٲری تاجر چھِ ونان، ہے، یُتھ امانت دارا چھُنہٕ اَسہِ وُچھمُت کِہیٖنۍ، یُتھ امانت دارا چھُنہٕ اَسہِ وُچھمُت کِہیٖنۍ۔ آز چھِنہ سٲری، ییٚمہِ ساتہٕ معموٗلی ٹنڈلہِ گوٚل چھُ بنٛد گژھان، ییٚتہِ چھُ سڑیومُت تامَتھ بیٚکان تَمہِ ساتہٕ، بیٚیہِ کَتھ ریٹَس؟ بیٚیہِ آسہِ گۄڈٕنِکِس صفَس نٮ۪ماز پَران، بیٚیہِ آسہِ توحیٖد وَنان زبردست۔ امہِ ساتہٕ چھُنہٕ أمِس یاد روزان، واللہ خیر الرازقین۔ میسرہ چھُنہ یہِ سورُے نوٹ کران۔ ییٚلہِ تمام حرکات و سکنات أمۍ نوٹ کرِ، ییٚلہِ اورٕ واپس آو میسرہ، دپان، شام چہِ منڈی منٛز ہسا وُچھ مےٚ یہِ کیفیت، خراب مال تھوٚو تِمو الگ، یہِ اوٚدُر تھووُکھ الگ، ہوٚکھ تھووُکھ الگ۔ امہِ پتہٕ ووٚنُکھ لُکن، یہِ چھُ ہوٚکھ، یہِ چھُ اوٚدُر، یتھ چھُ فرق پانہٕ ؤنۍ۔ امہِ پتہٕ یُس نِوان اوس، سُہ اوس وُچھِتھ دٔچھِتھ نِوان، باقی ہسا کوٚر خلط ملط، تِمو ہسا کُن تٔتھۍ حالتس اندر۔ مےٚ ہسا وُچھ اتھ معاملس اندر امانت دٲری حضرت رسول کریم صلی اللہ علیہ وسلم۔ مےٚ ہسا وُچھ امانت دار حضرت رسول اکرم صلی اللہ علیہ وسلم۔ بیٚیہِ چھُ میسرہ ونان، دپان، ییٚلہِ وتہِ اوس پکان محمد بن عبداللہ صلی اللہ علیہ وسلم، دپان، مےٚ حض وُچھ آسمانُک اوٚبُر سایہِ کران، مےٚ حض وُچھ غٲبی سایہِ، تاپھ نہ حض اوس نہٕ پٮ۪وان۔ مےٚ حض دوٚپ، یہِ چھُنہٕ عام نوجوان کِہیٖنۍ۔ اور ییٚلہِ واپس چھُ یِوان، یہِ سورُے چھُ بوزان۔ یہِ سٲرٕے کیفیت چھِ میسرہ بیان کران خدیجۃ الکبریٰ ہس۔ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا چھُ پننہِ سہیلی ونان، دپان چھِ، ہے، نِکہوک پیغام نِتہٕ حضرت رسول کریم صلی اللہ علیہ وسلم، محمد بن عبداللہ ہس نِتہٕ نِکہوک پیغام میانہِ طرفہٕ۔ ییٚلہِ یہِ پیغام چھُ واتان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ واپس دپان، ہے، بٔڑۍ بٔڑۍ، یِمو چھُ بوٗزمُت، بٔڑۍ بٔڑۍ مالدار، بٔڑۍ بٔڑۍ تاجر چھِ آمٕتۍ اوٚتامَتھ نِکہوک پیغام ہٮ۪تھ، مگر کٲنٛسہِ چھُنہٕ آنکار دیُتمُت حضرت خدیجۃ الکبریٰ ہن۔ وۄنۍ چھُ خدیجۃ الکبریٰ یورے سوزان۔ ییٚلہِ قبوٗل کوٚر یہِ حضرت رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ نکاح سپدیو خدیجۃ الکبریٰ، اُمتٕچ موج، گۄڈٕنِچ موج، خدیجۃ الکبریٰ سۭتۍ ییٚلہِ نکاح سپدیو، امہِ ساتہٕ چھُ عمرِ مبارکہ 25 ؤری حضرت رسول اکرم صلی اللہ علیہ وسلم۔ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا چھُ عمرِ مبارکہ امہِ ساتہٕ کیٛاہ؟ 40 ؤری۔ اکہِ روایتہِ مطابق 35 ؤری، اکہِ روایتہِ مطابق 30 ؤری۔ ترٛشوَے روایات چھِ تاریخن لیکھمٕژ۔ وۄنۍ گوٚو جمہوٗر چھِ لیکھان 40 ؤری۔ ییٚلہِ امہِ ساتہٕ نکاح چھُ گژھان حضرت رسول اکرم صلی اللہ علیہ وسلم ہن خدیجۃ الکبریٰ سۭتۍ رضی اللہ تعالیٰ عنہا، ساروی کھۄتہٕ زیادٕ ٹائم، ساروی کھۄتہٕ زیادس ٹائمس چھِ یِہوٚے گرٕ واجِنۍ روٗزمٕژ سۭتۍ حضرت محمد عربی صلی اللہ علیہ وسلم۔ زیادس ٹائمس، یعنی یہِ ہسا چھُ 25 ؤرین روٗزمٕژ سۭتۍ رسول کریم صلی اللہ علیہ وسلم۔ کٔژن؟ 25 ؤری۔ 15 ؤری نبوت برونٛٹھ، 10 ؤری نبوت پتہٕ۔ 25 ؤری ساتھ دیُتمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ دپان ییٚلہِ نکاح سپدیو، نکاح کٔرِتھ وۄتھۍ تھوٚد حضرت رسول اکرم صلی اللہ علیہ وسلم، ہیوٚتُکھ نیرُن۔ خدیجن دوٚپُکھ، کوٚت حض گٔژھِو؟ فرمووُکھ، بہٕ حض اژٕ گرٕ۔ فرمووُکھ، یُس حض یہِ ژھاوجُن ہُنٛد ریوڑ چھُنہ مےٚ تھوٚومُت، یہِ حض چھُ مےٚ ولیمہ خٲطرٕ، اے محمد صلی اللہ علیہ وسلم۔ یِم کر حض سارے ذبح، اَمہِ پتہٕ کر حض ولیمہ۔ یعنی حض مال تہٕ تجارت تہٕ سورُے کینٛہہ۔ اَمہِ پتہٕ وُچھ یِہوٚے خدیجہ چھِ، ییٚلہِ گۄڈٕنِچ وحی چھِ نٲزِل گژھان، ییٚلہِ گۄڈٕنِچ وحی نازل گٔے، اقرأ باسم ربک الذی خلق، امہِ ساتہٕ اوٚن تشریف رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، انی خشیت علی نفسی، مےٚ چھُ پننِس نفسِ مبارکہس غم باسان، مےٚ چھُ باسان بہٕ ما گژھٕ ضایع، مےٚ چھُ باسان کیٛاہ تامَتھ خوف۔ انی خشیت علی نفسی، بہٕ چھُس پننِس نفسس متعلق کھوژان۔ مگر خاندانی کیٛاہ گٔژھ آسٕنۍ؟ دَپان، کلا واللہ لا یخزیک اللہ ابدا۔ خدیجہ چھُ ونان، اے عظمت والہِ پیغمبر، واللہ کریو نہٕ تۄہہِ اللہ تعالیٰ ضایع کِہیٖنۍ۔ کیازِ تُہۍ چھِو غریٖبن ہٕنٛدۍ غمخوار، تُہۍ چھِو لاچارن تھوٚد تُلن وٲلۍ، تُہۍ چھِو غریٖبن، محتاجن تہٕ مظلوٗمن تہٕ مسکیٖنن ہٕنٛدۍ داد رسی کرن وٲلۍ۔ تۄہہِ کرِ حض ضایع رب العالمین؟ بلکہ چھِ تاریخ لیکھان، دپان وُنہِ اوس نکاح گژھنَے، خدیجۃ الکبریٰ ہن وُچھ خواب، أمۍ وُچھ آفتاب وسان میٲنِس گرس اندر، میون سورُے گرٕ روشن سپدان۔ یہِ گٔے ورقہ بن نوفلس یہِ وننہٕ خٲطرٕ، مےٚ ون تہٕ تعبیٖر۔ ورقہ بن نوفل اوس بوٚڑ بارٕ عٲلِم۔ یہِ گٔے أمِس وننہِ، ہے مےٚ ون تہٕ امیُک تعبیٖر، مےٚ کیٛاہ وُچھ میٲنِس گرس اندر آفتاب وسان؟ ورقہ بن نوفلن ووٚنُس، خدیجہ، یہِ خواب کیٛاہ وُچھُن؟ دوٚپنَس، مےٚ حض وُچھ۔ دوٚپنَس، مےٚ چھُ باسان چٲنِس گرس اندر گژھِ نبوتُک تاج طلوع۔ چٲنِس گرس اندر آسہِ نبوتُک تاج۔ ژٕ ما چھُکھ چُنمٕژ امہِ خٲطرٕ ذاتِ پاکہِ حضرتی؟ تسلی کیٛاہ چھِ دِوان؟ کلا، ہرگز نہٕ۔ یا رسول اللہ، یہِ تۄہہِ باسان چھُ خوف، یہِ نہ حض چھُنہٕ۔ تۄہہِ کٔرِو حض ضایع خۄداے، یہِ چھُنہٕ مُمکِنٕے۔ آپ جیسے لوگ ضائع ہونے کے لیے نہیں۔ تِمن چھُ واللہ یعصمک من الناس، حفاظت کُس چھُ کران؟ ذاتِ پاکہِ حضرتی۔ واللہ لا یخزیک اللہ ابدا۔ اگر أزِچ گرٕ واجِنۍ آسہِ، پتہٕ آیہِ خاندار مُصیٖبتس، پتہٕ کیٛاہ چھُس ونان؟ پتہٕ ٲسۍ نہٕ عٲلمٕے۔ اگر معموٗلی گوٚو نا کینٛہہ، دوٚپُس تاونس لوٚگ، دوٚپُس چیٚٹۍ ٲسٕے۔ گۄڈٕنِچ کتھ وۄنۍ کیٛاہ؟ چیٚٹۍ ٲسٕے، یا دٔپِس وۄنۍ آ وقتس پٮ۪ٹھ۔ مگر خاندارنہِ کیٛاہ گٔژھ آسٕنۍ؟ اُمت چو ماجو بیٚنیو، اتھ اندر چھِ نصیحت تُہنٛدِ خٲطرٕ، کلا واللہ لا یخزیک اللہ ابدا۔ خدیجہ چھِ دپان، تۄہہِ نہ حض کرِ نہٕ ضایع یا رسول اللہ صلی اللہ علیہ وسلم رب العالمین، تۄہہِ نہ حض کرِ نہٕ رب ضایع۔ تُہۍ چھِو غریٖبن، محتاجن، مسکیٖنن ہُنٛد داد رسی کرن وٲلۍ، مظلوٗمن ہٕنٛز داد رسی کرن وٲلۍ۔ بے زبان جانور تام ٲسۍ یِوان پنُن فریاد ہٮ۪تھ رسول کریٖمن برونٛٹھ کُن صلی اللہ علیہ وسلم۔ توے فرمان پننہِ زبانہِ مبارکہ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ مےٚ اوٗنٹنی ہُنٛد ڈوٚم آو ترٛاونہٕ، ییٚلہِ بہٕ مکہ کٮ۪ن گلیَن منٛز لو لہان آوُس کرنہٕ، ییٚلہِ مےٚ وجوٗدِ مُقدس منٛز خوٗنِ مُقدس آو کڑنہٕ، ییٚلہِ بہٕ ژھیٚنِتھ تھٔکِتھ اوسُس اورٕ یِوان، اَمہِ پتہٕ اوس دپان، عرشہِ والیا، بہٕ کٕمن کوٚرتھس حوالہٕ؟ دپان، مگر خدیجہ سٕنٛز تسلی ٲس تیٖژ آسان، مےٚ اوس سورُے مٔشِتھ گژھان۔ ییٚمہِ طریٖقہٕ مےٚ خدیجہ تسلی آس دِوان، مےٚ اوس سورُے دۄہُک مٔشِتھ گژھان، غم، مُصیٖبت، تکلیٖف، سُہ کنہِ باران، مےٚ اوس سورُے مٔشِتھ گژھان۔ مےٚ ٲس تَمہِ تسلی سۭتۍ، ہے، مےٚ چھُ کُستام پٔتۍ کِنۍ کھڑا۔ یہِ اوس محبت حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ اور أمِس خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا یہِ فضیلت تہٕ پیغمبر کریم صلی اللہ علیہ وسلم کٔرۍ 13 یا 11 نکاح، مگر اولاد دِتۍ اللہ تعالیٰ ہن حضرت خدیجۃ الکبریٰ سٕنٛدِ ذٔریعہٕ رسول اکرم صلی اللہ علیہ وسلم۔ ژور کورِ تہٕ زٕ لڑکہٕ، شےٚ اولاد زاے حضرت خدیجۃ الکبریٰ ہس، ییٚلہِ نکاحن اندر ٲس حضرت رسول اکرم صلی اللہ علیہ وسلم ہن۔ چونکہ قرآن چھُ پانے کران بیان۔ کینٛہہ حضرات چھِ ونان، دپان، نہ حض، ژور کورِ آسہٕ نہٕ، اکٲے کوٗر ٲس، فاطمۃ الزہرا یٲژ۔ باقی ترٛےٚ کورِ نسا آسہٕ نہٕ رسول کریم سٕنٛز، تو نعوذ باللہ۔ مگر نصِ قرآن چھُ گواہ، تاریخ ہیٚکہِ غلط ٲسِتھ۔ سورہ احزاب سٕے منٛز اللہ تعالیٰ کران بیان، آیت نمبر 59، یا ایھا النبی، اے نبی صلی اللہ علیہ وسلم، نصِ قرآن، قل، ون حض، لازواجک، پننٮ۪ن گرٕ واجنٮ۪ن، و بناتک، بیٚیہِ پننٮ۪ن کورٮ۪ن، و نساء المؤمنین، بیٚیہِ مومن مستوراتن۔ ترٛےٚ طبقہٕ۔ کیٛاہ ون یِمن؟ یِم کرن پردٕ، یِم تراون ژادر، یِم تھاوَن پنُن یہِ حض زیٖنت ژوٗرِ۔ مگر کٔژ طبقہٕ گٔنٛزرٲیِن؟ یا أيها النبي قل لأزواجك وبناتك، وبنتك ووٚنُن نہٕ۔ اگر اَکٲے ٲس، تیٚلہِ کیٛاہ اوس قرآن وَنُن؟ تیٚلہِ گوٚژھ نا بنت لفظ یُن، مگر جمعُک لفظ کوٚر اللہ تعالیٰ ہن استعمال، جمعُک سی وبناتك۔ گوٚو پیغمبر کی چار بیٹیاں نص قرآن سے ثابت ہیں۔ گۄڈنِچ حضرت زینب، دوٚیِم حضرت رقیہ، ترٛیٚیِم حضرت کلثوم، ژوٗرِم حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ ہاں، یہِ چھُ فرمو نبی رحمت اوسُس، فرمو مستوراتن منٛز یِم صالحہ نیک مستورات، یِمن منٛز چھُ فضیلت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، بیٚیہِ حضرت مریم، بیٚیہِ حضرت آسیہ، بیٚیہِ حضرت فاطمۃ الزہرا۔ فرموکھ یِم ژور چھُ تاج۔ اور جنتی خواتینن ہٕنٛز سردار کٔرٕکھ بیان حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ ذرہ برابر اگر کٲنٛسہِ متعلق بدظنی تھٲوٕتھ، پننِس ایمانس چھُکھ سودا کران۔ ژور کورِ۔ گۄڈنِچ حضرت زینب ابو العاص سٕنٛدِس نکاحس اندر، اور دوٚیِم رقیہ حضرت عثمان غنی سٕنٛدِس نکاحس اندر۔ حضرت کلثوم، حضرت رقیہ سٕنٛز وفات پتہٕ یہِ تہِ حضرت عثمان سٕنٛدِس نکاحس اندر، اور حضرت فاطمۃ الزہرا یہِ چھُ حضرت علی رضی اللہ عنہ سٕنٛدِس نکاحس اندر۔ اور قاسم تہٕ عبداللہ، یِمن مختصراً چھِ أسۍ ونان طاہر، یعنی قاسم تہٕ عبداللہ، یِم زٕ اولاد تہِ ٲسۍ حضرت یہِ حض خدیجۃ الکبریٰ سٕنٛدِ بطنہٕ منٛز، مگر یِم درٛاے کم سنی منٛزے یِم عالمہٕ۔ اور بیٛاکھ اولاد یُس حضرت ابراہیم رضی اللہ تعالیٰ عنہ، یہِ اوس ماریہ قبطیہ سٕنٛدِ بطنہٕ منٛز۔ ماریہ قبطیہ سٕنٛدِ بطنہٕ منٛز، یہِ اوس نہٕ حضرت خدیجۃ الکبریٰ۔ حضرت خدیجۃ الکبریٰ ہس نِش ٲسۍ شےٚ اولاد، ژور کورِ تہٕ زٕ لڑکہٕ۔ حضرت زینب، حضرت رقیہ، حضرت ام کلثوم، بیٚیہِ حضرت فاطمۃ الزہرا، بیٚیہِ قاسم تہٕ عبداللہ۔ أتھۍ پٮ۪ٹھ یُس یہِ قاسم گۄڈٕنیُک لڑکہٕ زاو حضرت خدیجۃ الکبریٰ، یتھ پٮ۪ٹھ پانس کُنیت تھوٚو محمد رسول صلی ابو القاسم۔ امہِ پتہٕ ییٚلہِ وٕچھان چھِ شعب ابی طالبچہِ گاٹھی منٛز، یُس قٲد کوٚر، 3 ؤرین قٲدس اندر روٗدۍ حضرت رسول اکرم صلی، ییٚلہِ سوشل بایکاٹ کوٚر، ییٚلہِ مشرکینو سوشل بایکاٹ کوٚر، شعب ابی طالبچہِ گاٹھی اندر 3 ؤرین چمرٕ ژاپنہٕ خٲطرٕ گٔے مجبوٗر۔ مسلمانن ہٕنٛز حالت ٲس یہِ کہِ اکھ اکھ کھٔزٕر ٲسۍ ژور ژور پانٛژھ پانٛژھ مسلمان ژَہان، کھٮ۪تھ ٲسۍ نہٕ ہٮ۪کان کینٛہہ۔ یعنی ژَہان ٲسۍ تھوڑا، تَمیُک رس اوس ہَٹہِ بۄن وسان، تھوڑا زِندٕ روزنٕچ اُمید روزان۔ پنہٕ ؤتھر ٲسۍ کھٮ۪وان، گاسہٕ ٲسۍ کھٮ۪وان۔ مشکل ترین زندگی گُزٲرٕکھ اتھ شعب ابی طالبچہِ گاٹھِ اندر۔ دۄہٕکۍ فرمو اتھ گاٹھِ منٛز حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرمو خدیجہ رضی اللہ تعالیٰ عنہا، فرموس مال دیُتُے ربِ کائناتن، تجارت اوسُے دیُتمُت ربِ کائناتن۔ ژٕ ٲسٕکھ امیر ترین خاتون، ژےٚ آیے بٔڑۍ بٔڑۍ نکاحُک پیغام ہٮ۪تھ، مگر ژٕ کوٚرُتھ انکار۔ ژےٚ ما چھُے آز ییٚمہِ چیٖزُک احساس گژھان؟ اگر مےٚ تَمہِ ساتہٕ کینٛہہ نرمی آسہِ ہے کٔرمٕژ یا بدل جایہِ آسہِ نکاح کوٚرمُت، آز وٕچھِ ہا نہٕ یہِ سختی۔ خدیجہ، بہٕ چھُس چٲنۍ یہِ سختی وٕچھان، یِم پنہٕ ؤتھر کھیٚنۍ، یہِ گاسہٕ کھیوٚن، یہِ کھٔزٕر ژاپُن۔ خدیجن کیٛاہ دیُتُس جواب؟ فرموس، ہے عظمت والہِ پیغمبر، بہٕ چھُس دپان، یِم زندگی ہٕنٛدۍ دۄہ مےٚ تتھ عیش و آرامس منٛز چھِنا گُزٲرمٕتۍ، اگر مےٚ تِم تہِ ییٚتھۍ گاٹھی منٛز آسان گُزریمٕتۍ، میانہِ خٲطرٕ ٲسۍ تِم عظمتٕکۍ دۄہ تیٚلہِ۔ بہٕ چھُس تمنا کران، مےٚ آسان تِم دۄہ تہِ ییٚتی گُزٲرمٕتۍ۔ اور سۭتی چھُس ونان، مےٚ نہ حض چھُنہٕ یہِ دُنیا ترٛاونُک غم کِہیٖنۍ۔ اگر بہٕ وفات گژھٕ، مےٚ چھُنہٕ غم یہِ دُنیا ترٛاونُک کِہیٖنۍ، مےٚ حض چھُ تُہنٛز جُدٲیی ہُنٛد غم، یا رسول اللہ۔ فرموس خدیجۃ الکبریٰ ہس، فرموس، اگر ژےٚ یہِ چھُے نا غم، بوز میانہِ زبٲنۍ اعلان۔ خدیجہ ٲس دُنیاہس منٛز تہٕ محمد عربی سٕنٛز گرٕ واجِنۍ، خدیجہ آسہِ جنتس منٛز تہٕ گرٕ واجِنۍ حضرت رسول کریمس۔ فرموکھ، دُنیاہس اندرٕے تھاے بشارت بوٗزِتھ۔ دۄہٕکۍ چھِ أنٛدرۍ کِنۍ بِہِتھ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور کینٛہہ مؤرخیٖن لیکھان غارس اندر ٲسۍ ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم۔ خدیجۃ الکبریٰ ہس چھِ کینٛہہ ژۄچہِ تُجمژ اور کینٛہہ سیٚنہِ رس تُجمژ۔ یہِ چھِ پکناوان رسول کریم صلی اللہ علیہ وسلمس تناول کرنہٕ خٲطرٕ۔ وُنہِ چھُ خدیجہ نٮ۪بر کِنۍ، یہِ چھُ اورٕ پکان، یورٕ آو جبریل امین۔ یُس منٛزس جاے چھِ، کٔرۍتو تھوڑا پوٗرٕ، یِم اورٕ یِوان چھِ، تِمن گژھِ تھوڑا یہِ حظ جایہِ ہٕنٛز کُشٲدگی۔ وُنہِ چھُ أنٛدٕرۍ کِنۍ، خدیجہ چھُ وُنہِ دروازٕ اندر اژنَے۔ جبریل امین چھِ تشریف انان حضرت رسول کریم علیہ السلام۔ فرموس، یا رسول اللہ صلی اللہ علیہ وسلم، اورٕ حظ چھِ پکان خدیجۃ الکبریٰ۔ اورٕ حظ چھِ پکان، أمِس حظ چھِ ژۄچہِ کینٛہہ اتھس کٮ۪تھ، بیٚیہِ حظ چھِ أمِس سیٚنۍ رس۔ یہِ حظ چھُ تُہنٛدِ تناول کرنہٕ خٲطرٕ پکناوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر بہٕ حظ سوٗزُس رۄبِ کائناتن۔ رۄب حظ چھُے دپان محمد عربیَس وَن صلی اللہ علیہ وسلم، خدیجہس ؤنۍ زِ رۄب سٕنٛدِ طرفہٕ سلام۔ بیٚیہِ چھُسے بہٕ جبریل ونان، میانہِ طرفہٕ تہِ ؤنۍ زِ سلام۔ بیٚیہِ حظ دِزِ تٔمِس بشارت جنتس اندر تِم محلہٕ خانٕچ، تمہِ گرٕچ، یُس موتی ہُنٛد گرٕ چھُ آمُت بناونہٕ، یعنی اکھ موتی چھُ آمُت منٛزس کوٗرنہٕ، أتھۍ منٛز چھُ محل آمُت تیار کرنہٕ خدیجۃ الکبریٰ سٕنٛدِ خٲطرٕ، یُس انعام دی أمِس قیامت یہِ دۄہ ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکرہ۔ اور یہِ تہِ چھِ عظیمت خدیجۃ الکبریٰ سٕنٛز۔ یوٚتانۍ خدیجۃ الکبریٰ زِندٕ روٗز، توٚتامَتھ کوٚر نہٕ دوٚیِم نکاح رسول کریمو کینٛہہ۔ دوٚیِم نکاح کوٚر نہٕ رسول اللہ صلی اللہ علیہ وسلم۔ یوٚتامَتھ خدیجۃ الکبریٰ ٲس، توٚتانۍ کوٚرُکھ نہٕ دوٚیِم نکاح کِہیٖنۍ۔ ییٚلہِ خدیجۃ الکبریٰ یِم دُنیا نیران چھِ، اَمہِ پتہٕ کٔرۍ باقی نکاح حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، بہٕ آیس حضورن ہٕنٛدِس نکاحس اندر، حضرت خدیجہ سٕنٛز وفٲژ پتہٕ 3 ؤہرۍ، 3 ؤری چھُ فرق۔ دپان، مگر مےٚ اوس باسان شاید چھُ وُنی گٔمٕژ وفات خدیجۃ الکبریٰ۔ دپان، ییٚلہِ لرِ پھِرُن اوس دِوان رسول کریم، دپان، ہاے خدیجہ۔ دپان، ییٚلہِ تھوٚد ٲسۍ وۄتھان، ہاے خدیجہ۔ دپان، بہٕ ٲسٕس دۄہس راتس کۭتیاہ لٹہِ پیغمبر سٕنٛزِ زبٲنۍ بوزان، ہاے خدیجہ۔ دپان، بعضی آسہٕ امہات المومنین ونان، اسہِ منٛز کُس حظ کمی باسیو تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ تُہۍ چھِو خدیجہ۔ اور امہِ پتہٕ ٲسۍ پیغمبر دپان، خدیجہ ٲس خدیجہ۔ فرموس، تٔمۍ دِژ مےٚ تمہِ ساتہٕ تسلی، ییٚلہِ نہٕ مےٚ تسلی دِنہٕ وول کٕہٕنۍ اوس۔ ییٚلہِ مےٚ سٲری جُٹلاون وٲلۍ ٲسۍ، تمہِ ساتہٕ ٲس تصدیق کرن واجِنۍ خدیجہ۔ ییٚلہِ نہٕ مےٚ کٕہٕنۍ اوس، تمہِ ساتہٕ اوس مال پیش کرن واجِنۍ خدیجہ۔ ییٚمہِ ساتہٕ نہٕ مےٚ جاے دِنہٕ خٲطرٕ کانٛہہ اوس، تمہِ ساتہٕ ٲس سٲرٕے تجارت حوالہٕ کرن واجِنۍ خدیجہ۔ اور اُمتٕچ موج عائشہ دپان، مےٚ چھُنہٕ کٲنٛسہِ پٮ۪ٹھ رشک آمُت، دپان، سوائے خدیجۃ الکبریٰ۔ چھُنہ انسان ییٚلہِ کٲنٛسہِ ہُنٛد بوزان چھُ، پتہٕ چھُ دپان، کاش مےٚ آسہِ ہے سُہ وُچھمُت۔ عائشہ دپان، مےٚ اوس یوٗتاہ رشک یِوان ییٚلہِ پیغمبر سٕنٛز زبان ٲس استعمال گژھان خدیجہ متعلق، بہٕ اوسُس دپان، کاش مےٚ آسہِ ہے خدیجہ وُچھمٕژ، کاش مےٚ آسہِ ہے خدیجہ وُچھمٕژ۔ تُہۍ وُچھِو، کاہ یا یہِ حظ یہِ 12 نکاح کرنہٕ پتہٕ یا 10 نکاح کرنہٕ پتہٕ تہِ چھنہٕ خدیجۃ الکبریٰ مٔشِتھ گژھان رسول کریمس۔ کالہٕ صُبحس ہر معاملس اندر، حتیٰ کہ اُمت چہِ ماجہِ کران بیان، دپان، ییٚمہِ ساتن یہِ حظ یہِ قربان ٲسۍ کران، قربان کرن وِزِ یا تحفہٕ طوائف ییٚمہِ ساتہٕ ٲسۍ دِوان، گۄڈٕ ٲسۍ کران بیان حضرت رسول اکرم صلی اللہ علیہ وسلم، دپان ٲسۍ، خدیجہ سٕنٛز سہیلی تھٲیِو یاد، تٔمۍ سٕنٛز وٮ۪س تھٲیِو یاد، تٔمۍ سٕنٛدٮ۪ن وٮ۪ژھن تام واتنٲیِو یہِ۔ اور برابر ٲسۍ قربان منٛز حصہٕ واتناوان حضرت خدیجۃ الکبریٰ رضی اللہ عنہا کمن تامتھ؟ وٮ۪ژھن تامتھ۔ قربٲنی یُس خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہن پیش کٔر، تُہۍ وٕچھِو، یتھ دورس اندر تہِ اگر أسۍ نظر ترٛاوو، اگر کانٛہہ چھُنہ اسلامس کُن مٲیِل گژھان خاتوٗن، سُہ چھُ اسلامس قریب یِوان، أسۍ چھِ أمِس رٕژ نظرِ وٕچھان۔ مگر تُہۍ وٕچھِو ییٚتہِ اُمت چہِ ماجہِ، یتھ منٛز قرآنن دوٚپ، یا نساء النبی لستن کأحد من النساء۔ اے پیغمبر سٕنٛدِ گرٕ واجیو، تُہۍ چھِو نہٕ عام مستورات۔ اور تِمن منٛز تہِ ییٚلہِ پیغمبر سٕنٛز گرٕ واجنہِ رشک آسن کھٮ۪وان کس پٮ۪ٹھ؟ خدیجۃ۔ اور خدیجہ کیٛاہ آسہِ اَمہِ ساتہٕ؟ حتیٰ کہ ییٚمہِ ساتن زینب رضی اللہ تعالیٰ عنہا سُنٛد خاندار، وُنہِ اوس سُہ مُسلمان بنیومُت، ییٚمہِ ساتن سُہ بدرس اندر آو نا قٲدین منٛز، ییٚمہِ ساتن یلہٕ ترٛاونہٕ خٲطرٕ مال آو اننہٕ، اتہِ اوس نہٕ کِہیٖنۍ، اتہِ سوٗز زینبن ہار۔ ییٚلہِ ہار ووت در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُنا خاندار یلہٕ ترٛاونہٕ خٲطرٕ ہار فدیتن۔ پیغمبر کریمن یُتھُے نظر پیٚیہِ، فرمووُکھ، یہِ چھُ خدیجۃ الکبریٰ سُنٛد ہار۔ یعنی امہِ پتہٕ وٕچھِو کوتاہ ٹایم گژھنہٕ پتہٕ، مگر پیغمبرس چھُنہٕ امہِ ساتہٕ تہِ مٔشِتھ گژھان۔ توے چھُ اُمت چٮ۪ن ماجن، کورٮ۪ن، بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ چھُ نموٗنہٕ۔ اوے چھِ صحابیات، تُہۍ وٕچھِو صحابیاتن ہٕنٛز سیٖرت، ییٚلہِ صحابیات ییٖژاہ اعلیٰ چھِ، پیغمبر سٕنٛز گرٕ واجنہِ کۭژاہ اعلیٰ آسہِ۔ توے چھُ قرآنن فٲصلے کوٚرمُت، ازواجہ امہاتہم، پیغمبر سٕنٛز یِم گرٕ واجنہِ تِم ہسا چھِ اُمت کہِ خٲطرٕ کیٛاہ؟ تِم چھِ اُمت کہِ خٲطرٕ ماجہِ، اور یِمن چھُ برابر ماجن ہیوٗ ادب و احترام۔ توے چھُ پیغمبر سٕنٛز وفٲژ پتہٕ ہیٚکہِ نہٕ یِمن سۭتۍ کانٛہہ نکاح کٔرِتھ، کیٛازِ ماجن سۭتۍ چھُنہٕ نکاح گژھان۔ اور تمام امہات المومنین متعلق چھُ سون موقف تہٕ نظریہ یِہوٚے، رضی اللہ عنہم ورضوا عنہ۔ مگر سارے امہات المومنینو اندرٕ ٹاپس پٮ۪ٹھ، عروجس پٮ۪ٹھ خاتون اول حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ امتس گٔژھ پَے آسٕنۍ سانہِ ماجہِ کٕم آسہٕ۔ توے چھُکھ وَنان مدر لینگویج چھِ مےٚ بدل، نہ، سٲنۍ مدر لینگویج چھِ عربی۔ سانہِ ماجہِ آسہٕ عربی۔ کیٛاہ یِمو ژےٚ اوپ ژوپ کوٚرُے کتھ دیٖنس، یُس عرشہِ پٮ۪ٹھ نٲزِل گوٚو محمد عربیَس صلی اللہ علیہ وسلمس پٮ۪ٹھ، اور یہِ کیٛاہ سا محمد عربی صلی اللہ علیہ وسلم یِمن ازواج مطہراتن نِش بیان کوٚر؟ یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ۔ تتھ بسترس پٮ۪ٹھ واتنہِ حضرت عمر تہِ کیٛاہ شخصیت ٲس۔ حضرت عمر سُنٛد ذہن وٕچھِو، ییٚلہِ حضرت عائشہس تہمت لٔج نا، پتہٕ پرٛژھُکھ دٔچھُن کھووُر، فرمووُکھ، یا رسول اللہ صٲب، مےٚ حض باسان، میون ایمان تہٕ یقین چھُ، ییٚلہِ نہٕ اللہ تعالیٰ تُہنٛدِس بسترس پٮ۪ٹھ مٔکٕر مۄچھ دی بیہنہٕ کِہیٖنۍ، تیٚلہِ کرِ حض غلط مستوٗرات تُہنٛدِ بستر خٲطرٕ قبوٗل رب العالمین؟ اللہ تعالیٰ کرِ یہِ برداشت؟ ییٚلہِ أسۍ دُنیاہَس منٛز چھِ وَنان، الخبیثات للخبیثین، الطیبون للطیبات، ییٚلہِ یہِ دُنیٲیی قانوٗن چھُ اَسہِ وَنان دُنیاہَس منٛز وٕنکیٚنَس، مگر ازواج مطہراتن ہُنٛد کردار کوتاہ اعلیٰ آسہِ۔ پیغمبر سُنٛد بستر تہِ چھُ اعلیٰ، پیغمبر سُنٛد کردار تہِ چھُ اعلیٰ، پیغمبر سٕنٛز جماعت تہِ چھِ اعلیٰ، پیغمبر سٕنٛز ازواج تہِ چھِ اعلیٰ، پیغمبر سٕنٛز بنات تہِ چھِ اعلیٰ، پیغمبر سٕنٛز یار تہِ چھِ اعلیٰ، پیغمبر سٕنٛز خلفا تہِ چھِ اعلیٰ۔ یُس چیٖز پیغمبرس سۭتۍ منسلک گوٚو، سُہ چیٖز بنیو اعلیٰ۔ ییٚلہِ پیغمبرس سۭتۍ لگن وول چیٖز اعلیٰ آسہِ، پیغمبر کوتاہ اعلیٰ آسہِ۔ اس لیے ازواج پیغمبر، ازواجہ امہاتہم، یِمو منٛز چھِ خاتون اول حضرت خدیجۃ الکبریٰ، یِمو ہر حالس اندر ساتھ دیُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کلا واللہ لا یخزیک اللہ۔ یا رسول اللہ، تۄہہِ کرِ نہٕ اللہ تعالیٰ ضایع کِہیٖنۍ، کیازِ تۄہہِ منٛز یِم خوٗبی اللہ تعالیٰ ہن عطا چھِ کٔرمٕژ۔ اور امہِ پتہٕ ییٚلہِ نبوت عطا کٔر اللہ تعالیٰ ہن حضرت رسول اکرم صلی اللہ علیہ وسلم ہن، امہِ پتہٕ نبوت کٮ۪ن 10 ؤرین کُس خدمت کٔر، یُس أسۍ بار بار چھِ ونان، أکِس صحابی سٕنٛز یا أکِس ماجہِ ہٕنٛز مکمل سیرت أڑِس گنٹس یا گنٹس منٛز بیان کرٕنۍ، یہ بس کی بات نہیں۔ مگر یہِ چھُ ییٚتٮ۪تھ یاد پاونہٕ موٗجوٗب کہِ یِم ماجہِ آسہٕ کیٛاہ۔ کم سے کم اتھ پٮ۪ٹھ پٔرِو، یہِ زٲنِو سانہِ ماجہِ کیٛاہ آسہٕ۔ آز یُس نوجوان دُنیاہُک ماڈرنزمُک شکار گوٚو، وجہ یہی ہے۔ سورج ہر شام ہمیں یہ تعلیم دیتا ہے، مغرب کی طرف جاؤ گے تو ڈوب جاؤ گے۔ سورج ہر شام ہمیں یہ تعلیم دیتا ہے، مغرب کی طرف جاؤ گے تو ڈوب جاؤ گے۔ وۄنۍ اگر ژےٚ اسلامُک اساس چھُے رٹُن، تیٚلہِ چھِ ازواج مطہراتن ہٕنٛز سیرت پرٕنۍ، تیٚلہِ چھِ خلفائے راشدینن ہٕنٛز سیرت پرٕنۍ، تیٚلہِ چھِ صحابن ہٕنٛز سیرت پرٕنۍ، تیٚلہِ چھِ یِمن سۭتۍ پنُن ایمانی رشتہٕ جوڑُن۔ اللہ تعالیٰ دِیِن اَسہِ تِہنٛدِس نقشِ قدمس پٮ۪ٹھ زندگی گُزارنُک توفیق۔ اقول قولی هذا، استغفر الله لي ولكم سائر المسلمين۔